اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس کیٛاہ چھُ گوٚبرو؟ سِکِستھ۔ Class sixth, subject Kashmiri, date 22/8/2020۔ Topic کیٛاہ سا چھُ میانیو گوٚبرو؟ شال۔ وۄنۍ اگر گرٛاے گژھان چھُ ہُہ شال، یُس یہِ دَجیومُت چھُ آسان، سُہ شال چھُنہٕ یہِ۔ یہِ سا گوٚو گوٚبرو شال، یُس شال وَلان چھُ، پشمیٖنُک شال۔ سمجھ چھُوا یِوان؟ شاباش۔ اَتھ منٛز کیٛاہ سا چھُ کینٛہہ لفظ؟ بیٚیہِ چھِ ماچھ چھُر، الوان، رۄپہٕ گوٚر، أٹھ، أتی۔ یِمن کرو أسۍ برٛونٛہہ کُن وضاحت۔ تُہۍ تھٲیزیو مےٚ کُن پوٗرٕ خیال۔ شال چھِ تتھ فردٕ پچہِ ونان یُس پشمیٖنس یا رکلہِ ہٕنٛز بناونہٕ یی، یعنی یُس ولنہٕ یِوان چھُ، زنہِ تہِ چھِ ولان، سمجھ چھُوا یِوان؟ شال چھُ ژادرِ ہٕنٛدۍ پٲٹھۍ شانو پیٚٹھۍ ولنہٕ یِوان، سمجھ چھُوا یِوان؟ شاباش۔ آسوٗدٕ حال مُسلمان گرن ہٕنٛز بُزرگ زنانہٕ، یعنی یِم بُزرگ زنانہٕ آسن، بُزرگ مطلب گوٚو یِم بٕڈٕ زنہِ آسن، چھے شال پوٗژ بدلہِ وٕڑان، پوٗژِ بدلہِ ولان۔ عام شالن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس چھِ الوان ونان۔ الوان وننہٕ پٮ۪ٹھٕ فردٕ پچن پٮ۪ٹھ رۄپہٕ گر کٲم کرنس تام پرٛٮ۪تھ کٲرۍ گرس شال باپ ونان، یُس مطلب اتھ شالس پٮ۪ٹھ کٲم چھُ کران، نقشہٕ چھُ کڑان، تتھ چھِ ونان گوٚبرو شال باپ۔ الوان وننہٕ، اچھا، گوٚو ٹھیٖک اتان۔ تہٕ مردانہٕ شال چھِ میٖژ وارٕ موٗجوٗب 3 گز، مردانہٕ شال یعنی مۄہنِوِ سٕنٛدِ خٲطرٕ 3 گز، تہٕ زنانہٕ شال چھُ 2 گز، زنانہٕ شال چھُ 2 گز تہٕ 1 گز آسان۔ کٔشیٖرِ منٛز چھِ پشمیٖن پچہِ، واتہٕ پشمیٖن پچہِ ولنُک رٮ۪واج برٛونٛہہ کالہِ پٮ۪ٹھ اوسمُت۔ زنانہٕ یُس پشمیٖن پٔٹ ولان چھے، تتھ ٲسۍ شال تہٕ مردن ہٕنٛز پچہِ ٲسۍ دُشال ونان۔ دُشال چھُ شالہٕ کھۄتہٕ رادٕ تہٕ ہونٛز بوٚڑُے آسان، یعنی سُہ چھُ آسان بوٚڑ دُشال، یُس مۄہنی چھُ ولان۔ کٔشیٖرِ منٛز چھے دُشالٕچ جاے ونان، دُشالٕچ جاے دُسن رٔٹمٕژ، یعنی مثال کے طور پر دُس ٲسۍ ولان مۄہنی، آز چھِ ولان دُشال تہِ مۄہنی۔ شال چھُ بظاہر تُرکِستٲنی زبٲنۍ ہُنٛد لفظ شال۔ تُرکِستانس منٛز ٲسۍ ژادرن شال ونان۔ شالُک تواریٖخ چھُ ساسہٕ وادٕ ؤرِیو پرٛون۔ 8مہِ صدی اندر اوس کٔشیٖرِ منٛز یٲگی تیٖرن ہٕنٛز ییر، وارٕ تُلِو، ییرس اکھ کپُر بنان، یتھ پروان ونان ٲسۍ۔ یٲگی تیٖرن ہُنٛد حوالہٕ کِنۍ چھُ سون توجہ سیوٚد سیوٚد لداخس کُن۔ لداخ تہٕ اتہِ أنٛدۍ پٔکۍ علاقن منٛز موجود پشمیٖن ژھاوجن کُن گژھان۔ سمجھ چھوا یِوان؟ پشمیٖن ژھاوجہِ چھے گرو نیٚبرٕ تہٕ پلان، یعنی کوہن پٮ۪ٹھ۔ یِہنٛدِس ییرس چھِ تُسہٕ ونان۔ تُسہٕ شال چھُ ونہٕ کھال کھالے نظرِ گژھان، دپان تٔمِس چھِ کھال آسان۔ آز گوٚو یُتُے، اللہ تعالیٰ کٔرِنو پنٕنۍ یٲری۔